اکھ ونٛدٕ حظ چھُ اوسمُت یوٗتاہ کرٛیوٗٹھ زِ 40-40 فُٹ شیٖن چھُ پیوٚمُت۔ واریاہ ضروٗریات چھِ اَنٛد ہٮ۪تھ نیست نابوٗد گٔمژٕ۔ أسۍ کرو أتھۍ ونٛدس مُتعلق کتھ، یتھ ونٛدس مُتعلق أکۍ انگریزن پننِس فیلڈ رپورٹس منٛز لیوٚکھمُت چھُ زِ یہِ ونٛدٕ کوٗتاہ کرٛیوٗٹھ اوس تہٕ کِتھ پٲٹھۍ وُچھ تٔمۍ 150 فُٹ شیٖن أتھۍ ونٛدس منٛز۔ السلام علیکم۔ وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ أسۍ کٲشِرۍ چھِ پرٛاران شیٖن کر پیٚیہِ۔ وارٕ وارٕ ہیوٚتُن سون چِلَے کلان تہِ اَنٛد سپدُن۔ تہٕ یَتھ چِلَے کلانَس منٛز یہِ شیٖن پیوٚن چھُ سانہِ خٲطرٕ امرِتٕکۍ پٲٹھۍ آسان، تِکیٛازِ یِہوٚے شیٖن چھُ پتہٕ ٲبی ذخٲیر ہٕنٛدِس صوٗرتس منٛز اَسہِ رٮ۪تہٕ کالہِ مدد دِوان۔ تہٕ اَتھ سلسلس منٛز ٲسۍ أسۍ وۄنۍ یِہوٚے سوشل میٖڈیاہَسٕے پٮ۪ٹھ وٕچھان زِ أڑۍ چھِ دَپان ییٚمہِ موٗجوٗب پیوٚو نہٕ شیٖن، أڑۍ چھِ وَنان ہُمہِ موٗجوٗب پیوٚو نہٕ شیٖن۔ تہٕ اَتھ منٛز چھُ اَسہِ یہِ کَتھ ژٮ۪تَس پاوٕنۍ لایق زِ کلایمیٹ چینج چھےٚ رِیَل، واقعی چھُ یہِ اَسہِ اِفیکٹ کران کُنہِ نَتہٕ کُنہِ طریٖقَس منٛز۔ تہٕ وۄنۍ کَرہو أسۍ أتھۍ شیٖنہٕ کِس سلسلس منٛز کٔشیٖرِ ہِنٛدِ تَمہِ وَنٛدُک ذِکِر یُس واریاہ بوٚڑ وَنٛدٕ چھُ اوسمُت۔ لیکھنہٕ چھُ آمُت زِ اَتھ وَنٛدَس منٛز پیوٚو تیوٗتاہ شیٖن، تیوٗتاہ بٔرۍ بٔرۍ شیٖن کہِ واریاہ ضروٗریات گٔے نیست نابوٗد۔ تہٕ اَمہِ علاوٕ تہِ چھِ بٔڑۍ وَنٛدٕ ٲسۍمٕتۍ کٔشیٖرِ اَندَر، مگر تِہُنٛد ذِکِر چھُنہٕ مایتھالجی نٮ۪بر کُنے جایہِ آمُت کرنہٕ۔ تہٕ خاص کر برہمنِکل مایتھالجی منٛز چھُ کٔشیٖرِ اَندَر بڑٮ۪ن بڑٮ۪ن وَنٛدَن تہٕ بڑٮ۪ن بڑٮ۪ن شیٖنہٕ وَنٛدَن ہُنٛد قہر لیکھنہٕ آمُت۔ أسۍ گژھو نہٕ توکُن کینٛہہ، تِکیٛازِ أسۍ کرو کتھ تَمہِ ڈاٹاہٕچ یُس ایمپیرِکل ڈاٹا چھُ، یُس زن أکۍ انگریزن کوٚرمُت چھُ تہٕ ییٚمِس ناو اوس رِچٲرڈ لینڈیکر۔ تہٕ اتھ چھِ ونان the great سنو فال، یُس 1877، 1878 منٛز کٔشیٖرِ منٛز پیش چھُ آمُت۔ یُس یہِ وَنٛدٕ چھُ اوسمُت، یہِ چھُ اوسمُت تیوٗتاہ بوٚڑ وَنٛدٕ زِ یہِ رِچٲرڈ لایڈیکر وَنان، دَپان، 20-20، 40-40 فُٹ شیٖن ہسا کوٚر مےٚ ریکارڈ۔ تہٕ أتھۍ پٮ۪ٹھ دِمو نظر، أتھۍ ریسرچ ڈاکومٮ۪نٹس پٮ۪ٹھ، تِکیٛازِ کَتھ چھَنہٕ ہوٲیی کینٛہہ، کَتھ چھِ باضٲبطہٕ لیکھنہٕ آمٕژ۔ تہٕ ییٚمِس چھُ ناو رِچٲرڈ لینڈیکر یا لایڈیکر، بہٕ ہٮ۪کہٕ ناوَس منٛز اورٕ یورٕ تہِ کٔرِتھ۔ یہِ چھُ 1874 منٛز کٔشیٖرِ آمُت فیلڈ ریسرچ خٲطرٕ تعینات کرنہٕ۔ تہٕ یِہوٚے نفر چھُ پتہٕ 1877، 1878 منٛز یہِ لیکھان زِ کٔشیٖرِ ہُنٛد یہِ وَنٛدٕ یہِ کوٗتاہ اوس واریاہ کرٛیوٗٹھ، تہٕ أمۍ چھُ لیوٚکھمُت اَتھ فروزن رِیَلٹی۔ یہِ نہ سا چھَنہٕ مِتھ کینٛہہ تہِ۔ سٲنۍ ایوریج چھِ آز کل یہِ شیٖن پٮ۪نٕچ، یُس تُہۍ وٕچھان چھِو سکریٖنَس پٮ۪ٹھ، یُس بہٕ ہاوان تہِ چھُسو تۄہہِ۔ تہٕ ہِسٹارِکَل ایوریج چھِ شیٖن پٮ۪نٕچ ییٚکیٛاہ یہِ ٲسمٕژ، یَتھ مُتعلِق نہٕ کَتھٕے کَران چھُ کانٛہہ۔ تہٕ یہِ چھُ تیوٗتاہ کرٛیوٗٹھ وَنٛدٕ اوسمُت زِ یہِ چھُ گوٚمُت اکٹوبر 1877 منٛز شروٗع، پکان پکان چھُ ووتمُت یہِ مئی 1878 تام۔ مٲنۍتو، اکھ مِنی گلیشل پیٖریڈ ہیوٗ چھُ بنیومُت یہِ کٔشیٖرِ ہِنٛدِ باپتھ۔ زِ یہِ رِچٲرڈ لیکھان، دَپان، 10-10 دۄہَن اوس نہٕ روٗد شیٖنٕے رُکان، تیوٗتاہ اوس شیٖن پٮ۪وان۔ تہٕ اَمہِ پتہٕ چھُ درٛاسَس منٛز یہِ کران بیان اَکہِ ڈیٹہٕچ زِ اَتہِ ہسا اوس 30 وُہُر پرٛون بنگلو، یُس یِمن یورپہٕ یِمن ٹرٛیولرزن ہٕنٛدِ خٲطرٕ تھاونہٕ چھُ اوسمُت آمُت۔ یہِ آسہِ ہے 20-25 فُٹ، یہِ تُہۍ سکریٖنَس پٮ۪ٹھ وٕچھان چھِو۔ اَتہِ گُریزَس منٛز چھُ ریکارڈ آمُت شیٖن پلین سرفیسَس پٮ۪ٹھ کرنہٕ 40 فُٹ۔ یعنی یہِ چھُنہٕ اوسمُت پَشَن ہُنٛد شیٖن جمع گوٚمُت کینٛہہ، بلکہِ سدریارَس منٛز چھُکھ وٕچھمُت زِ شیٖن کوٗتاہ چھُ پیوٚمُت، زِ 40 فُٹ آن لیول شیٖن چھُ ریکارڈ کوٚرمُت أمۍ لایڈیکرَن۔ تہٕ آلموسٹ چھُ گوٚمُت انفراسٹرکچر کولیپس، ختم۔ یِم اَسہِ جنگلی علاقن منٛز یِم آسان چھِ ڈوکہٕ بنٲوِتھ، تِم چھِ کولیپس، تِم چھِ ختم گٔمٕتۍ۔ گُلمرگہِ تہٕ سۄنہٕ مرگہِ یِم تہِ سیاح ٲسمٕتۍ چھِ، تِم چھِ ٹھٹھریمٕتۍ سردی تہٕ بیٚیہِ اَمہِ شیٖنہٕ سۭتۍ۔ تَتیُک انفراسٹرکچر، تَتیُک بُنیٲدی ڈھانچہٕ چھُ تہس نہس گوٚمُت۔ تہٕ یِمن پہاڑن درمیان یِم نالہٕ چھِ ٲسمٕتۍ، تِم چھِ بٔرِتھ آمٕتۍ لینڈ سلایڈو سۭتۍ تہٕ بیٚیہِ اَمہِ شیٖنہٕ طوٗفان سۭتۍ۔ تہٕ پتہٕ چھُ وَنان بَڑٕ اَکھ اِنٹرٛسٹِنٛگ چیٖز یہِ رِچٲرڈ لایڈیکر۔ یہِ چھُ وَنان، بہٕ ہسا ووتُس زوجی لاہَس پٮ۪ٹھ، مےٚ ہسا اوس گژھُن اور لداخ اوس مےٚ گژھُن، زوجی لاہَس پٮ۪ٹھ ووتُس بہٕ اگست 1868 منٛز۔ تُہۍ یہِ کہِ سکریٖنَس منٛز سُہ چھُو وٕچھان، یُس نارمل سیٖزن چھُ اوسمُت اَتھ جایہِ شیٖن وۄتھنُک، سُہ چھُ اوسمُت جوٗنَس منٛز آسان، زِ یہِ زوجی لا پاس، یہِ چھُ اوسمُت یَلہٕ گژھان جوٗنَس منٛز کُنہِ تہِ ؤریَس منٛز۔ مگر یُس یہِ 1868ک یہِ رٮ۪تہٕ کول چھُ اوسمُت زوجی لا پاس یَلہٕ گژھنُک، یہِ چھُ گوٚمُت اگستَس منٛز یَلہٕ۔ اَتہِ چھُ اوسمُت شیٖن، دیٖتو نظر یَتھ سکریٖنَس پٮ۪ٹھ۔ شیٖن چھُ اوسمُت تقریباً 150 فُٹ جمع گوٚمُت۔ یہِ چھِ ٲسمٕژ اصلی وَتھ، أکہِ یُس یہِ تُہۍ وٕنکیٚس وٕچھان چھِو، بہٕ چھُسو ہاوان تۄہہِ یہِ پٮ۪نہٕ سۭتۍ تہِ۔ یہِ چھِ ٲسمٕژ اصلی وَتھ یَتھ پہاڑَس پٮ۪ٹھ یَپٲرۍ یَپٲرۍ کھسنٕچ تہٕ یوٚتَتھ واتنٕچ۔ اَتھ منٛز چھُ یوٗتاہ شیٖن اوسمُت بٔرِتھ زِ لُکھ چھِ ٲسمٕتۍ پیٚٹھۍ تھاوان۔ یہِ چھُ اوسمُت حال 1877 تہٕ 1868 کہِ اَمہِ شِنہٕ موسمُک سانہِ۔ تہٕ سیٖزن سٲنۍ چھِ ختم گٔمٕتۍ، جوٗن، جُلَے، اگست چھُنہٕ اَتھے آمُت۔ تہٕ اَمہِ پَتہٕ چھُ یہِ مُختٔلِف جایَن ہٕنٛز ذِکِر کران، تہٕ یَتھ منٛز کِشن گنگا ویلی ہُنٛد چھُ وَنان یہِ، اَتھ منٛز زوجی لا پاسُک یا حاجی پیٖر پاسُک، زِ یِمَن جایَن کوتاہ شیٖن چھُ پیوٚمُت۔ تہٕ اَمہِ پَتہٕ چھُ گوٚمُت سپرنگ، یعنی یِنہٕ وول یُس اَسہِ بہار چھُ اوسمُت، یِنہٕ وول سونٛتھ چھُ اوسمُت، سُہ چھُ اوسمُت سایلنٹ۔ سایلنٹ مطلب گوٚو نہ چھِ پوش کھٔتمٕتۍ، کھسان کَپٲرۍ، تہٕ بیٚیہِ نہ چھےٚ ذُریاتھٕے نٔنۍ درٛامٕژ۔ تیوٗتاہ چھُ شیٖن اوسمُت وَڑوَن تہٕ تُلیل ویلی منٛز۔ یِم چھِ تھزن جاین، دۄنوَے یِم جایہِ واقع، تہٕ تَمہِ موٗجوٗب چھُ اوسمُت اَتیُک وَنٛدٕ واریاہ زیادٕ خطرناک، یُس زَن 1877ک تہٕ 78ک وَنٛدٕ چھُ اوسمُت۔ پَتہٕ چھُ یِہوٚے لایڈیکرٕے گژھان، یہِ چھُ وٕچھان مُختٔلِف ذُریاتَن ہٕنٛدۍ یِمہٕ ٲلۍ، گۄپھٕ، یہِ چھُ وٕچھان یِمَن گۄپھَن منٛز چھِ جانوَر ٲسمٕتۍ یِتھَے کٔنٮ۪تھ موٚمٕتۍ۔ تہٕ اَتھ منٛز چھُ یہِ زیادٕ وَنان، دَپان چھُ یہِ آیبیکس نہ سا چھُنہٕ اوسمُت، یہِ چھُ جانوَر اَکہِ قٕسمُک، یہِ ہسا چھُ اَنٛد ہٮ۪تھ گوٚمُت غٲب۔ تہٕ اَمہِ پَتہٕ چھُ اوسمُت بیٛاکھ اَکھ خاص اَسہِ ہاپُت کٔشیٖرِ اَندَر، ییٚمِس ریڈ بِیَر چھِ ٲسمٕتۍ وَنان۔ یہِ تہِ چھُ گوٚمُت اَنٛد ہٮ۪تھ ختم ہایبرنیشنہٕ سۭتۍ، تِکیٛازِ وَنٛدَس چھُ گژھان یہِ ہاپت چرب یَتھ وَنان أسۍ ٲسۍ، یِم چھِ وَنٛدَس اَژان یِمنٕے پنٛنٮ۪ن گۄپھَن منٛز، پَتہٕ وَنٛدٕ سوٗرِتھ واپَس یِوان۔ تہٕ پَتہٕ دِوان مِثال یہِ لایڈیکر اَسہِ، دَپان 4 ؤرِیَن یوٗتاہ جنٛگلی جانوَرَن ہُنٛد شِکار ہیٚکہِ ہے کٔرِتھ اَکھ شِکٲرۍ یا پوٗرٕ کٔشیٖرِ اَندَر یِم سٲری شِکٲرۍ، تیوٗتاہ کوٚر أمۍ أکۍ وَنٛدَن یِمَن ذُریاتَن ہُنٛد صفایا، أکۍ وَنٛدَن، بَنسبتِ 6 ؤرِیَن ہٕنٛز شِکار کہِ وجہ سۭتۍ ییٖژاہ یِم ذُریات ختم گژھان۔ تہٕ پَتہٕ یُس زَن اَتھ واتناوان چھُ اَنٛد، یہِ رِچٲرڈ لایڈیکر، سُہ چھُ دَپان یہِ ہسا چھِ ٲسمٕژ گلیشیل لیگیسی۔ اگر ہسا یِتھَے پٲٹھۍ کٔشیٖرِ اَندَر شیٖن پیٚیہِ، أسۍ ہسا واتو کَتھ جایہِ پٮ۪ٹھ؟ أسۍ ہسا واتو گلیشیل ایجہِ منٛز بیٚیہِ واپس۔ سٲنۍ سنو لاین، یعنی شیٖنٕچ لاین، یہِ ہسا یی وارٕ وارٕ، یہِ روزِ ڈراپ گژھان، بۄن بۄن وسان، تہٕ سٲنۍ یہِ وادی، یۄس وادی کشمیر، وادی گُلپوش چھِ، یہِ ہسا ہیٚکہِ بیٚیہِ گلیشل پیٖریڈس منٛز گٔژھِتھ۔ یہِ چھُ 1877ک تہٕ 1878ک سون کرٛیوٗٹھ ونٛدٕ، ییٚمِچ اکھ جھلک وٕچھنہٕ خٲطرٕ یا رژھ کھنٛڈ وٕچھنہٕ خٲطرٕ أسۍ أزکِس ونٛدس منٛز ترسان چھِ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم تہٕ اَسہِ ترٛٲوِن یہِ رحمتہِ باران، یُس زن اَسہِ کٲشرٮ۪ن ہٕنٛدِ باپتھ واریاہ زیادٕ ضروٗری چھُ، تِکیٛازِ اگر نہٕ اَسہِ یہِ ونٛدٕ کرٛیوٗٹھ آسہِ، سون رٮ۪تہٕ کول آسہِ اَمہِ کھۄتہٕ زیادٕ کرٛیوٗٹھ۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ أزیُک یہِ ویٖڈیو أکِس نٔیِس اندازَس منٛز ٹارِ کھوٚتمُت۔ حسبِ معموٗل یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکَن تام واتناونَس منٛز کٔرِو اَسہِ مدد، اَتھ پٮ۪ٹھ لایِک، کمٮ۪نٛٹ تہٕ شِیر کٔرِتھ۔ أزکِس ویٖڈیوَس منٛز گوٚو بس یُتُے۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔